پَنُن پیٖر مُرشِد، سُہ اوس یِوان ترٛالہٕ پٮ۪ٹھ سُہ حظ کھٔسِتھ، سُہ اوس لدوٗ غارَس پٮ۪ٹھ واتان زیارت کَرنہِ۔ پَتہٕ بیوٗٹھ یہِ أمِس یہِ بُتھِ اَتھ وَتہِ پٮ۪ٹھ، بَنوو أمۍ ڈیرٕ پَنُن، پَنٕنۍ خانٛدارِنۍ ہٮ۪تھ۔ دوٚپنَس، ہا شیر سوارو، کور گژھکھ، ٲخٕر ژےٚ مَرُن چھُے۔ یہِ چھُے ژےٚ علم، تی مےٚ وَنُن، تی مےٚ سَرُن چھُے۔ پیٖر ووت گُرِ پٮ۪ٹھ بۄن، پیٖرَن یہِ کیٛاہ وَنُن اوس، تہٕ أمِس کیٛاہ چھِ وَنان؟ یہِ احمد صٲب اوس، سَتوَے احمد صٲب، احمد صٲب بَٹوٲرۍ، احمد صٲب تارٕ بٔلۍ، احمد صٲب یہِ چھُ احمد صٲب پَستُن۔ تہٕ پنٛنِس کلامَس منٛز چھُ وَنان، سَتَن سٔدرَن مِلوَن گٔیَم، پیٖر چھُم خواجہ محی الدیٖن چشتی۔ بِلکُل، بِلکُل۔ یَتھ ایریاہَس سۭتۍ چھُ وَنان شہرِ شٲلی تٔکیے وہاب کھار۔ پیٖر صٲبَن کیٛاہ چھُ، أمِس کوٚر اللہ تعالیٰ ہَن اعلیٰ مُقام یَتھ جنٛگلَس اَندَر یہِ حٲصِل، تَتٮ۪تھ چھِ ترٛیش باضٲبطہٕ ناگ نیران۔ تہٕ سٲنۍ ناظریٖن یِم زَن وٕچھان آسان، یِم تہِ آسن زانان کہِ وہاب صٲب ٲسۍ خاص طور پر یُس زَن رباب چھُ، سُہ ٲسۍ یِم وایان۔ تہٕ اَمیُک کیٛاہ وجہ چھُ؟ خاص طور ربابٕے کیٛازِ روٚٹ یِمو؟ کیٛازِ روٚٹ نہٕ باجہِ، سارنگی چھُ، نوٚٹ چھُ، یِمو کیٛازِ روٚٹ رباب؟ مُبارک تھوس أمۍ زٔمیٖنَس، تَمہِ منٛز درٛاو آب، دوٚپنَس، بحُکمِ اللہ تعالیٰ، اَسہِ چھُ ییٚتہِ لَسُن بَسُن، موج زٔمیٖن، اَمہِ منٛز دِژ اَسہِ کیٛاہ چھِ وَنان ترٛیش۔ سُہ ناگ کَتٮ۪ن چھُ موٗجوٗد؟ بِلکُل ییٚتہِ پٮ۪ٹھ اوٚڑ کِلوٗمیٖٹر جنٛگلَس منٛز۔ بِلکُل۔ واہہِ کُن غورٕ شبِ ژٔنٛدٕروار چھُ اوسمُت، ییٚمہِ دۄہ حظ، ییٚمہِ ساتہٕ وہاب صٲبُن ییٚمہِ دُنیا اَنٛدر نقل کوٚر۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، وٕنکیٚس بالکل چھِ أسۍ وٕنکیٚس موٗجوٗد یتھ زیارت شریفس پٮ۪ٹھ، یُس زن جناب فقیٖر قلندر جناب عبدالوہاب کھار صٲب رحمتہ اللہ علیہ۔ تہٕ ناظرین محترم، یِتھ کٔنۍ باقین پروگرامن منٛز تُہۍ وٕچھان چھِو، أسۍ چھِ وقتاً فوقتاً أسۍ چھِ مُکمل کوٗشِش کران یِمن سانٮ۪ن ولی خۄدایَن ہُنٛد تہٕ یِمن صوٗفی بُزرگن ہُنٛد، صوٗفی گُنماتن ہٕنٛز توٲریٖخ تۄہہِ تام واتناونس منٛز پوٗرٕ کوٗشِش کران۔ تہٕ یِتھَے کٲٹھۍ آز أکِس نٔیِس علاقس منٛز، یَتھ زَن ناو چھُ کھرٛوِ شار، کھرٛوِ شار، تہٕ یُس ڈسٹرکٹ پٮ۪ٹھ تقریٖباً 40 پٮ۪ٹھ 50 کِلوٗمیٖٹر دوٗر چھُ اکھ خوٗبصوٗرت گام پٮ۪وان۔ تہٕ اَسہِ پٔتۍ کِنۍ چھُو تُہۍ وٕچھان یہِ زیارت، واریاہ خوٗبصوٗرت زیارت موٗجوٗد۔ تۄہہِ آسِوٕ بوٗزمُت وقتاً فوقتاً سانٮ۪ن بُزرگن نِش، پننٮ۪ن فقیٖر خۄدایَن نِش، یِم زَن سٲنۍ بُزرگ ٲسۍ، یِم زَن وہاب صٲب رحمتہ اللہ علیہ، فقیٖر قلندر، یِم زَن فقیٖر زمان ٲسۍ، یِمو تہِ چھُ پننہِ وقتہٕ کینٛہہ کرامات، کینٛہہ حالات زندگی سانہِ خٲطرٕ کینٛہہ نصیحت تھامژٕ تہٕ ییٚمہِ کٔشیٖرِ خٲطرٕ کانٛہہ نتہٕ کانٛہہ شان سپدٕنۍ کھڑا کٔرمٕژ اَسہِ سۭتۍ۔ تہٕ اَسہِ سۭتۍ چھِ یِم مہمان وٕنکیٚس مُخٲطِب یَتھ وائس آف صوفیزم یوٗٹیوٗب چینلہِ سۭتۍ، تہٕ یِم وَنَن یِم زَن سٲنۍ یِم بُزرگ ٲسۍ، یِہٕنٛز کینٛہہ حالاتِ زندگی، یِہٕنٛز پیدٲیِش کَتھ سَنَس منٛز چھِ، تہٕ اَمہِ علاوٕ یُس زَن یِہٕنٛز حالاتِ زندگی ٲس، یِم کِتھ کٔنۍ لٔگۍ یَتھ حقیٖقت کِس یَتھ شٲعری مِزاجَس کُن، تہٕ اَمہِ علاوٕ یِم کِتھ کٔنۍ سَپدے، کیٛاہ کیٛاہ، مطلب، کیٛاہ کیٛاہ خیالات، کیٛاہ کیٛاہ مِزاجات ٲسۍ یِہِنٛدۍ کہِ یِم سَپدے اللہ تعالیٰ ہَس قریٖب۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ رمضان اہنگر۔ تُہۍ چھِو ییٚتی روزان؟ اَمے خاندان منٛز، وہاب صٲبنہِ خاندان منٛز۔ ماشاء اللہ۔ تہٕ ناظرین محترم، تُہۍ چھِو وٕچھان، یِم اَسہِ وٕنکیٚس یِم مہمان چھِ، یِم چھِ ییٚمے خاندان منٛزٕے تعلق تھاوان۔ تہٕ یِمن نِش زانو، یِم زَن فقیٖر قلندر جناب عبدالوہاب کھار صٲب ٲسۍ، یِہٕنٛز پیدٲیِش کَتھ سَنَس منٛز چھِ؟ یہِ چھُ 1802 منٛز۔ 1802 منٛز۔ 1802۔ تہٕ تۄہہِ ؤنۍ تو، یُس زَن یِہٕنٛز پیدٲیِش ٲس، تَمہِ پَتہٕ یِہٕنٛز تعلیٖم ٲس، دُنیٲیی تعلیٖم، سۄ کوٚتامَتھ ٲس؟ سۄ جناب ٲس، کیٛاہ چھِ وَنان، یِم برونٛٹھ ٲس نہٕ تعلیٖمہ کِہیٖنۍ، یِمَن ٲسۍ پیٖر مُرشِد۔ بِلکُل۔ تہٕ بَچپَنہٕ پٮ۪ٹھ سۭتۍ ٲسۍ یِم اَتھ سۭتۍ مُخٲطِب۔ بیٚیہِ اوس بِذٲتی شعر روزَن وول، یِہُنٛد یہِ باب صٲب اوس، تٔمِس اوس ناو فقیٖر عبدالہادی کھار۔ فقیٖر عبدال ہادی کھار۔ آ، پَتہٕ آیہِ یِم زِندگی منٛز، ییٚمہِ ساتہٕ یِمَن خانٛدَر کوٚر، یِم آیہِ شہرٕ پٮ۪ٹھ 3 کِلوٗمیٖٹر یَتھ گامَس منٛز، یَتھ چھِ وَنان پہاڑَس وُستُروَن۔ بِلکُل۔ وُستُروَن کِس دامنَس منٛز کوٚر یِمو قیام پذیٖر، کیٛازِ یِمَن اوس پیٖر، پَنُن پیٖر مُرشِد، سُہ اوس یِوان ترٛالہٕ پٮ۪ٹھ سُہ حظ کھٔسِتھ، سُہ اوس لدوٗ غارَس پٮ۪ٹھ واتان زیارت کَرنہِ۔ بِلکُل۔ پَتہٕ بیوٗٹھ یہِ أمِس یہِ بُتھِ اَتھ وَتہِ پٮ۪ٹھ، بَنوو أمۍ ڈیرٕ پَنُن، پَنٕنۍ خانٛدارِنۍ ہٮ۪تھ۔ دوٚپنَس، ہا شیر سوارو، کور گژھکھ، ٲخٕر ژےٚ مَرُن چھُے۔ یہِ چھُے ژےٚ علم، تی مےٚ وَنُن، تی مےٚ سَرُن چھُے۔ پیٖر ووت گُرِ پٮ۪ٹھ بۄن، پیٖرَن یہِ کیٛاہ وَنُن اوس، تہٕ أمِس کیٛاہ چھِ وَنان، أتھۍ سۭتۍ ٲسۍ أمِس، یہِ احمد صٲب اوس، سَتوَے احمد صٲب، احمد صٲب بَٹوٲرۍ، احمد صٲب تارٕ بٔلۍ، احمد صٲب یہِ چھُ احمد صٲب پَستُن۔ تہٕ پنٛنِس کلامَس منٛز چھُ وَنان، سَتَن سٔدرَن مِلوَن گٔیَم، پیٖر چھُم خواجہ محی الدیٖن چشتی۔ بِلکُل، بِلکُل۔ بوٗزتھٕ، سَتَن سٔدرَن مِلوَن گٔیَم، پیٖر چھُم خواجہ محی الدیٖن چشتی۔ بِلکُل۔ تہٕ پیٖر صٲبَن کیٛاہ چھِ، أمِس کوٚر اللہ تعالیٰ ہَن اعلیٰ مُقام یَتھ جنٛگلَس اَندَر ما یہِ حٲصِل، تَتہِ چھِ ترٛیش باضٲبطہٕ ناگ نیران۔ تہٕ آب اوس نہٕ توٚتَتھ تام کِہیٖنۍ، یوٚتام یہِ ووت۔ پَتہٕ ووٚن أمِس خانٛدارنہِ، دوٚپنَس، ییٚتہِ تہِ چھُ لَسُن بَسُن، یہِ ترٛیشا ویشا آبُک چھُنہٕ اَسہِ بنٛدوبست۔ عصاے مُبارک ٹھوس أمۍ زٔمیٖنَس، تَمہِ منٛز درٛاو آب۔ دوٚپنَس، بحُکمِ اللہ تعالیٰ، اَسہِ چھُ ییٚتہِ لَسُن بَسُن، موج زٔمیٖن، اَمہِ منٛز دِژ اَسہِ کیٛاہ اَتھ وَنان ترٛیش۔ سُہ ناگ کَتٮ۪ن چھُ موٗجوٗد؟ بِلکُل ییٚتہِ پٮ۪ٹھ اوٚڑ کِلوٗمیٖٹر جنٛگلَس منٛز۔ بِلکُل۔ اوس أتھی یِہُنٛد بَبُن یہِ پٔزیٖر، رہٲیشی پٔزیٖر۔ اَکھ وقتہ ووت أتھۍ زِندگی منٛز آیہِ أمِس گاو ژٔلِتھ، سۄ بیٖٹھ یَتھ ایریاہَس منٛز۔ بِلکُل۔ أمۍ تُل سورُے ڈیرٕ ڈَگہٕ، بیٖٹھ۔ أتھۍ منٛز زاے أمِس لٔڑکہٕ ترٛےٚ۔ بِلکُل۔ ترٛٮ۪ن ہٕنٛدۍ چھِ وٕنکیٚنَس یہِ فیملی، کیٛاہ چھِ وَنان، وَہَب صٲبُن یہِ۔ یہِ فیملی بَنیو، یہِ ژور گَرٕ بَنے ٲٹھ گَرٕ، ٲٹھ بَنے 12۔ أمۍ کِس ناوَس پٮ۪ٹھ پیوٚو یَتھ ناو وَہَب کھار۔ بِلکُل۔ یَتھ ایریاہَس تہِ چھِ وَنان شارِ شٲلی تٔکیے وَہَب کھار۔ پیٖرِ قلندر عبدالوہاب کھار صٲب رحمتہ اللہ علیہ، یِم ٲسۍ اکثر پسند کران تنہٲیی منٛز روزُن۔ بِلکُل۔ تَمیُک وجہ کیٛاہ چھُ؟ وٕنکیٚنَس تہِ چھِ کوٗشِش کران، یِم تہِ اللہ تعالیٰ سٕنٛدۍ بُزرگ چھِ، یِم ٲسۍ کوٗشِش کران دیٖن پھٲلاونَس۔ ییٚلہِ لُکَن منٛز نافرمٲنی چھِ گژھان، یِم چھِ ژَلان پَتہٕ خُفیہ طور، یِم چھِ دَپان، اَسہِ گٔژھ نہٕ یِمَن کُن نظر تہِ پیٚنۍ۔ پَتہٕ ٲسۍ یِم جنٛگلَس منٛز کران عبادت۔ کانٛہہ تہِ رِشی بُزرگ وٕنکیٚس سانہِ کشمیٖرُک چھُ، تِم چھِ پہاڑ کٮ۪ن دامنَن منٛز پَنٕنۍ زِندگی بسر کٔرمٕتۍ۔ بِلکُل حظ۔ تہٕ ییٚتہِ جنٛگلَس منٛز کوٗتاہ ٹایمَس روٗدۍ یِم قیام پذیٖر؟ یِم چھِ پننِس کلامس منٛز ووٚنمُت، تھاو پانہٕ میانیو کنہِ کھۄتہٕ دوٚرو گوکھ، زورو گوکھ، وۄنۍ کمہٕ زارٕ ونے۔ وٲنٛسہِ کِنۍ حد کھۄتہٕ ژورو گوکھ، زورو۔ تمیُک کیٛاہ چھِ ونان، امہِ کلامُک چھُ ونان کہِ ہتھ ہُریمان ہُریمان چھُ یہِ درٛامُت۔ اتھ دۄہس اوس ونان، یہِ أمِس اوس طٲلب نِشاطُک، تٔمِس ٲسۍ ونان رجب قوبِل۔ سُہ أمۍ ووٚن، فقیٖرا نٲمی چھُے وہاب کھار، وۄنۍ کُن گۄردے شبِ ژٔنٛدٕروار۔ اَمے ساتہٕ، اَمے رٲژ پیٖرن کوٚر یہِ رفتار۔ فقیٖرا نٲمی چھُے وہاب کھار، وۄنۍ کُن گۄرٕ شبِ ژٔنٛدٕروار چھُ اوسمُت ییٚمہِ دۄہس، ییٚمہِ ساتہٕ وہاب صٲبُن ییٚمہِ دُنیا اندر نقل کوٚر۔ بہٕ چھُس دَپان، یِم جنٛگلَس منٛز کۭتیٛاہ حظ ٹایمَس روٗدۍ یِم قیام پذیٖر؟ قیام پذیٖر روٗدۍ یہِ بِلکُل یِہوٚے، یہِ یِم آسن لگ بگ 60، 30، 40، 30، 10، 20 ؤری آسہِ زندگی ہٕنٛز۔ پتہٕ ییٚمہِ ساتہٕ مطلب یوٚتَتھ کھٔتۍ پیٖر، یِمو ژھٲڑ اللہ تعالیٰ سٕنٛز وَتھ۔ اَتھ منٛز تہِ چھِ 60، 65 ؤری گٔمٕتۍ یَتھ جنٛگلَس اندر۔ بِلکُل حظ۔ بِلکُل حظ۔ تہٕ چوٗنٛکہِ یِم زَن یِہِنٛدۍ یار دوس ٲسۍ، یُس زَن پَنٕنۍ باوَتھ کیٛاہ ٲسۍ یِم پنٛنٮ۪ن دوستَن، پنٛنٮ۪ن یِم زَن قریٖبی أمِس ٲسۍ، خاص طور پر روحٲنی طور قریٖب، تِمَن کیٛاہ باوَتھ ٲسۍ یِم کَران؟ پرٛٮ۪تھ أکِس دِوان ہدایت، اللہ تعالیٰ سٕنٛز رُت رٕژ وَتھ کیٛاہ گوٚو، پوٚز کیٛاہ گوٚو، نبی کیٛاہ گوٚو، محمد کیٛاہ گوٚو، دیٖن کیٛاہ گوٚو۔ یِمو چھُ کلامس منٛز ووٚنمُت، پانٛژھ وقت نٮ۪ماز کھٮ۪نایم در غفلتٕے، ظالم ما امہِ نار کے باوتھ سۭتۍ۔ بوٗز حظ، باضٲبطہٕ شرعی وہاب صٲبس چھُ فقیٖری اعظمس منٛز گۄڈٕنیُک مُقام امہِ موٗجوٗب کہِ أمِس نِش چھِ ٲسمٕتۍ ژۄنوَے قٕسم، معرفت، حقیٖقت، طریٖحت، شریعت۔ بِلکُل حظ۔ بہٕ چھُسا یِمن وہاب کھار ونان، معرفت، حقیٖقت، طریٖحت، شریعت، یِمن ژۄشوٕنی ہُنٛد معنی ووٚن وہاب کھار۔ بوٗزتھا؟ شریعت، طریٖقت، حقیٖقت تہٕ معرفت۔ معرفت، آ، یِم چھِ أسۍ، مطلب، ییٚلہِ أمِس نِش اوس، یہِ اوس عیال تہِ پالان، باضٲبطہٕ عیال تہِ پالان۔ أتھۍ سۭتۍ اوس یہِ باضٲبطہٕ، مطلب، مہمان یی ہا، أمِس تہِ معرفت، أمِس تہِ لولہٕ سان یِوان پیش۔ یہِ اوس نہٕ سُہ فقیٖرا کہِ بونہِ گۄڈَس منٛز اوس بِہِتھ تہٕ تسبیح رٔٹِتھ تہٕ أمِس نِش کُس، یہِ اوس بِلکُل مٲدانَس منٛدر۔ سۄ کانٛہہ کراماتا تہِ کانٛہہ یِہُنٛد کِردار، وۄتھُن بِہُن، ییٚمہِ نِش یِم باقیَن لُکَن نِش الگ ٲسۍ، اَکھ الگ شخصیت ٲسۍ زاننہٕ یِوان باقیَن یِمَن ولی کاملین۔ یِہٕنٛز کرامات ٲس، یِمَن سوٗز اَکہِ دۄہ احمد صٲب، یِمَن کٔر اَکہِ دۄہ کٲم، یُس أمِس احمد صٲب تاربٔلۍ اوس، تٔمِس نِش اوس کوری، تَمہِ وقتہٕ ٲسۍ أمِس ہی کٲفی تٔمِس نِش مٔریٖد۔ تِمو دوٚپ تٔمِس، "ژٕ کیٛازِ چھُکھ وہاب صٲبَس زیادٕ پیار تہٕ ماے تہٕ محبت بَران؟ وہاب صٲب تہٕ ژٕ کیٛازِ وہاب صٲب تہٕ وہاب صٲبٕے یوت کیٛازِ چھُکھ ژٕ وَنان؟" وۄنۍ چھُ پیٖرَس دیُن جواب تِمَن پنٛنٮ۪ن مٔریٖدَن۔ وہاب صٲبَس پیوٚو، أمِس پیوٚو پیٖرَس موقعہٕ، یہِ شام نٮ۪ماز چھِ، أمِس پیوٚو، دوٚپنَکھ، "مےٚ ہسا گوٚژھ دود"، سُہ گوٚژھُم سَریُک دود، تھَنہٕ تَلُک دود۔ یِم درٛاے سٲری طٲلب چھِ شہرس ژھانڈان، اَتہِ چھُنہٕ بَنانٕے۔ وہاب صٲبَس لٔج یَتھ علاقَس اندر کٲشِر پٲٹھۍ پَتہ، پیٖرَس پیوٚو دۄدُک مول۔ پیٖرَن ووٚن گٲو دۄد، ییٚمِس خانٛدارِ دوٚپنَس، "ہَتَے بہٕ وَنہٕ أمِس یا گٲو دۄد دِ، پیٖرَس پیوٚو مول۔" دوٚپنَس، "أمِس ہیوٚت مےٚ وُنۍ۔" دوٚپنَس، "نہ، أمِس وَن گٲو کَنَس تَل، دَپُس، ہَتَے پیٖرَس چھُ مول۔" دَپان، ییٚمۍ شام نٮ۪مازِ دیُت، شام نٮ۪مازِ پَتہٕ دیُت أمۍ بیٚیہِ یہِ دۄد ژوٚڑ۔ یہِ ووت کیٛاہ چھِ وَنان سرینگرَس اَندَر، تاربل، یہِ علم گڑھ بازر۔ أمۍ ووٚن، پیٖرَن ووٚن أمِس، دوٚپنَس کیٛاہ چھِ وَنان، دروازَس کوٚرُن ٹھوٚک، یِمَن دوٚپُن، ہے، یہِ چھُ وہاب صٲب۔ تِمو دوٚپُس، ہتا کَتہِ کوٚت آسہِ یور وہاب صٲب وٕنکیٚنَس؟ تٔمۍ ووٚنُکھ یورٕ، دوٚپنَکھ، کیٛاہ چھِ وَنان، یہِ أمۍ مُژروو دروازٕ، اورٕ آو وہاب صٲب دۄد ژوٚٹ۔ دوٚپنَس، ژٕ کَتہِ راتھ کیُتھ؟ دوٚپنَس، ژےٚ ژھانٛڈیو سٲرسٕے دۄد، بَنیو یا؟ ہُمَن آو سبق کہِ وہاب صٲب کیٛازِ چھُ ژھاران، أمِس کیٛازِ چھُ ماے محبت۔ بِلکُل۔ یی چھُ الگ، چھُ یِہوٚے۔ خاص طور پر یہِ کہِ سٲنۍ ناظریٖن یِم زَن وٕچھان آسان، یِم تہِ آسن زانان کہِ وہاب صٲب ٲسۍ خاص طور پر یُس زَن رباب چھُ، سُہ ٲسۍ یِم وایان۔ تہٕ اَمیُک کیٛاہ وجہ چھُ؟ خاص طور ربابٕے کیٛازِ روٚٹ یِمو؟ کیٛازِ روٚٹ نہٕ باجہِ، سارنگی چھُ، نوٚٹ چھُ، یِمو کیٛازِ روٚٹ ربابٕے؟ یِہُنٛد پرٛٮ۪تھ کانٛہہ کلام اوس قرآن شریٖفَس سۭتۍ۔ بے شک۔ بِلکُل، مطلب، یہِ چھِ یِوان، یِم چھِ وَنان اَکھ کلمہٕ، یِم چھِ وَنان، پان سر کرتو ہاے اِنسانو، صٲحِب چھُے ہر جایے، سُہ چھُے سۭتۍ سۭتۍ دِلٕچ رایے، چھے وَزان دِلٕچ تار۔ کر تہٕ ژٕ قرآن شریٖفُک آیے کریٖمَس تہٕ اَتھ منٛز چھِ کانٛہہ فرق۔ بِلکُل۔ وۄنۍ چھُ یِمن، مطلب، یہِ اوس، مطلب، جنگلَس اَندَر، تہٕ یُس یہِ رباب چھُ، یِم تہِ جنگلی جانور چھِ، یِم چھِ اَمہِ تارِ ہِنٛدۍ عاشق۔ یِم ٲسۍ نہٕ کانٛہہ نۄقصانات یا زٔمیٖن، مطلب، أسۍ تہِ ٲسۍ برونٛٹھ آسان، مطلب، اَسہِ ٲس مکٲے آسان برونٛٹھ ییٚتہِ۔ پَتہٕ اوس آسان وہاب صٲبُن زیُٹھ ہیوٗ نیٚچوٗ، یہِ چھُ اوسمُت راتَس رباب رَٹان یَتھ سیٖنَس، أمِس اوس ناو اِسمال صٲبِ کھار۔ ییٚلہِ یہِ وایان اوس، دَپان، ہاپُت اوس یِوان، سُہ اوس بیٚہوان ڈیٚنٛگِس تَل۔ تار بوزان برابر، یُتھُے بانٛگ ٲسۍ پَران، تار ٲس بنٛد یعنی گژھان۔ کہِ وہاب صٲبُن یُس نیٚچوٗ اوس۔ آ۔ تار ٲس گژھان ازگوترٕے بانٛگہِ سۭتی بنٛد۔ وٕنکیٚنَس چھُس بہٕ تمام فقیٖرَن وَنان، یور وہاب صٲبُن تہِ چھُ یِوان فقیٖر۔ وہاب صٲب دِوان خاص کر درس کہِ نٮ۪مازِ پانٛژھ۔ بِلکُل۔ اَسہِ ؤنۍ تو، یُس زَن جناب، یِم زَن وہاب صٲب ٲسۍ، یِمو اوسا کانٛہہ وصیت کٔرمٕژ کہِ یہِ، مطلب، یِم زَن ییٚلہِ پَتہٕ یِم پردٕ فرمایَن ظٲہری طور، یِم ہسا یِن ییٚتنٕے ییٚتٮ۪ن تھاونہٕ؟ نہ، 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 بِلکُل نہٕ کِہیٖنۍ۔ تَمہِ ساتہٕ ٲس یِہوٚے جاے ییٚتہِ، سانیو بُزرگو چھُ تَمہِ ساتہٕ کوٚرمُت مُقرر ییٚتہِ، یِم تَمہِ وقتہٕ کِہٕنٛز اولاد ٲس، تَمہِ ساتہٕ کٔرمٕژ کٲم، تَمہِ ساتہٕ چھُ یِمو یہِ کوٚرمُت۔ بِلکُل حظ۔ تُہۍ ؤنۍ تو مےٚ، یُس زَن یہِ پروگرام چھُ اَسہِ سٹارٹ کوٚرمُت کٔشیٖرِ منٛز، یُس تہِ توٲریٖخی طور یِم زَن سٲنۍ صوٗفی بُزرگ چھِ، کانٛہہ تہِ صوٗفی گُنمات چھُ، تِہِنٛز توٲریٖخ أسۍ لُکَن تام واتناوان، کیٛاہ یہِ چھا رُت قدم؟ بِلکُل، آ، اَمہِ سۭتۍ چھُ روزان یہِ زِندٕ، کیٛازِ وٕنکیٚنَس چھِ خاص کر کینٛہہ اَجمہٕ یِم کٲشِر پٲٹھۍ یہِ رُکاوٹ چھِ بَناوان۔ یہِ چھُ بِلکُل، یہِ چھُ سارنٕے، اَمہِ سۭتۍ چھُ روزان زِندٕ صوٗفی ازم پرٛٮ۪تھ کانٛہہ چیٖز، کیٛازِ درس گاہو سۭتۍ سون دیٖن چھُ روزان زِندٕ۔ بے شک۔ تِتھ کٔنۍ چھُ روزان صوٗفی ازم سون کلچر، کیٛازِ یَتھ چھِ وَنان پِروٲر۔ بے شک۔ پِروٲر، یہِ گژھِ روزُن کمپلیٖٹ۔ بہٕ چھُس تۄہہِ سۭتۍ بَڑٕ ایپرِشیٹ کران کہِ تۄہہِ یِم قدم تُلان چھِو، یہِ چھُ بِلکُل حقیٖقت، یہِ چھُ اَصٕل۔ اَتھ ہسا گژھِ تۄہہِ پرٛٮ۪تھ کٲنٛسہِ لُکَن اَتھ منٛز ساتھ دیُن۔ بِلکُل حظ، یہِ ؤنۍ تو ٲخرَس پٮ۪ٹھ کیٛاہ روزِ تُہٕنٛز باوَتھ لُکَن تانۍ ییٚمہِ سانہِ ییٚمہِ Voice of Sufism social media platform ذٔریعہٕ؟ یِم زَن سٲنۍ ولی کاملین چھِ، سٲنۍ یِمو زَن کانٛہہ تہِ کرامات، کانٛہہ تہِ نصیحت، اَتھ مُطابِق یہِ چیٖز مدِ نظر تھٲوِتھ کہِ وہاب صٲب ٲس اَکھ شخصیت، یِمو زَن لُکَن ہٕنٛدۍ دِل روحٲنی طور روشن کٔرۍ تہٕ پَکنٲیِکھ تِم رٕژِ تہٕ حقچہِ وَتہِ پٮ۪ٹھ۔ اَتھ مُطابِق کیٛاہ روزِ تُہٕنٛز نظر لُکَن تامَتھ؟ اَتھ مُطٲبِق چھُ لُکَن ہٕنٛز یی نظر کہِ یۄس تہِ تعلیٖم چھُ عبدالوہاب کھارن، مطلب، بذاتِ پنٛنیو کلامو منٛز فرمٲومٕژ، تَتھ پٮ۪ٹھ عمل کَرٕنۍ، یہِ اَتھ پٮ۪ٹھ پَکُن، یہِ صوٗفی ازم زِندٕ تھاوُن۔ ییٚتہِ چھا کانٛہہ سالانہ عُرسہِ مُبارک مناونہٕ یِوان؟ بِلکُل، یَتھ چھِ یِوان لگاتار یہِ وہہِ کُن گۄرٕ چھُ کٲشِر پٲٹھۍ، سُہ چھُ یِوان فروری اینڈ۔ یہِ ٲسۍ أسۍ لگاتار مناوان ییٚتہِ بوٚڑ دۄہ۔ پٔتمیو دۄیو ژورو ؤریو سۭتۍ گٔے، کیٛاہ چھِ وَنان، کووِڈ کہِ وجہ سۭتۍ آو اَسہِ نہٕ اِجازت دِنہٕ کینٛہہ۔ یہِ چھُ یِوان بارٕ پیمانَس پٮ۪ٹھ یَتھ علاقَس اَندَر یہِ پروگرام کَرنہٕ، تہٕ تَمہِ موٗجوٗب سِکیورٹی تہِ پٮ۪وان اِجازت ہیوٚن۔ اَکھ زٕ ؤری ییٚتہِ ٲسۍ بَڑٕ سِمپٕلٕے کَران، کیٛازِ کووِڈُک اوس نہٕ، دِتُکھ نہٕ اَسہِ اِجازت۔ تَتھ عُرسہِ مُبارکَس منٛز کٕم کٕم چیٖز چھِ اَسہِ ییٚتہِ نظرِ گژھان؟ تَتھ عُرسہِ منٛز چھِ أسۍ کَران کٲم، تَمہِ ساتہٕ چھِ أسۍ کَران ختمات وتمات یَتھ منٛز لگاوان، کانٛہہ چھُ محفِل وحفِل، بیٚیہِ تمام ریڈیو کشمیٖرٕکۍ یِم تہِ گٮ۪وَن وٲلۍ چھِ، یِم چھِ اَتھ منٛز شراکت کَران۔ دوٗرِ پٮ۪ٹھ چھِ زاہریٖن یِوان شبَس منٛز، اَتہِ چھِ اللہ تعالیٰ سٕنٛدِس دربار، اللہ تعالیٰ ہَس تہٕ نبیَس ییٚتہِ زارٕ پار کَران، کیٛازِ ؤلین ہٕنٛدٮ۪ن زیارتَن پٮ۪ٹھ چھِ رحمت اللہ تعالیٰ سٕنٛدِ طرفہٕ جٲری۔ تۄہہِ چھا باسان زِ یِمن سانٮ۪ن زیارت شریٖفن پٮ۪ٹھ چھُ دۄہ کھۄتہٕ دۄہ یُس زن لُکن ہُنٛد رش چھُ، سُہ چھُ نظرِ گژھان، تعداد چھا بڑان دۄہ کھۄتہٕ دۄہ؟ تعداد چھُ بڑان، مگر مطلب یہِ دۄہ کھۄتہٕ دۄہ گژھِ یہِ واتُن، یُس یہِ صوٗفی اِزم چھُ۔ بِلکُل۔ اَمیُک مطلبٕے چھُ کہِ لُکن منٛز جاگرُک کرُن، کیازِ یِم تہِ سٲنۍ نوجوان چھِ، یِم چھِ اَتھ دٲیرَس منٛز پوٗرٕ اَنٕنۍ، کیازِ یِمن چھُ یِوان غلط وٕنکیٚنَس غلط کنسپشن برنہٕ دٮ۪ماغن منٛز۔ اکھ شعر ؤنۍ تو یُس زن وہاب صٲبن پننہِ زبٲنۍ چھُ ووٚنمُت۔ پان سر کرتو ہا اِنسانو، صاحب چھُے ہر جایے، سُہ چھُے سۭتۍ سۭتۍ دِلٕچ رایے، چھے وزان دِلٕچ تار۔ سر کر ژندن کُلہٕ موٗلہٕ تلے، ژندُن چھُے اصل زار۔ ہا شیر سوارو کور گژھکھ، ٲخٕر ژےٚ مرُن چھُے۔ یی چھُے ژےٚ علم تی مےٚ ونتم، تی مےٚ سرُن چھُے۔ تہٕ ناظریٖن محترم، یِتھ کٔنۍ تۄہہِ وٕچھوٕ سانیو مہمانو وۄنۍ یِم زن رٕژ رٕژ کتھٕ، یِمن زن نہٕ کانٛہہ تہِ قۭمتھ۔ امہِ علاوٕ أتھۍ سۭتۍ سۭتۍ چھِو وٕچھان ییٚتہِ کۭتیاہ لُکھ چھِ وٕنکیٚس موٗجوٗد یتھ زیارت شریٖفس اندر۔ تہٕ ناظریٖن محترم، مزید جانکٲری خٲطرٕ یِتھ کٔنۍ تُہۍ وٕچھان چھِو ییٚتہِ کۭتیاہ لُکھ چھِ موٗجوٗد، تہٕ أسۍ چھِ وقتاً فوقتاً تۄہہِ کوٗشِش کران زِ تۄہہِ تام رٕژ انفارمیشن واتناونس منٛز، یۄس زن کٔشیٖرِ ہٕنٛز توٲریٖخ چھُ، وقتاً فوقتاً أسۍ مُکمل کوٗشِش کران تۄہہِ تام واتناونس منٛز۔ تہٕ ناظریٖن محترم، خاص کتھ، أمِس ٲسۍ ستھ یِم زن مُرشِد، أمِس ٲسۍ ستھ پیٖر، یِمن زن سارنٕے ناو اوس احمد صٲب، ستوٕنی اوس ناو احمد صٲب۔ تہٕ ناظریٖن محترم، اگر تُہۍ یہِ video Voice of Sufism YouTube چینلہِ پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ YouTube channel Voice of Sufism subscribe۔ تہٕ ناظریٖن محترم، اگر تُہۍ یہِ video Facebook page Voice of Sufismس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سون page Voice of Sufism follow۔ تہٕ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ اَسہِ سۭتۍ۔ تہٕ دِیِو اجازت مےٚ سۭتۍ، مےٚ سۭتۍ چھُ موٗجوٗد میون کیمرا مین راحیل احمد بٹ۔ تہٕ دِیِو اجازت، السلام علیکم۔